پٮ۪ٹھ تۄہہِ کِتاب مگر تِمن کِتاب ییٚمِس کِتاب لینے کا انداز الگ ہے داؤد علیہ السلامس دِژ اللہ تعالیٰ ہن کِتاب دوٚپنس چِلہٕ لگاو بہٕ دِمے زبور عیسیٰ علیہ السلامس دِتن کِتاب تورات دوٚپنس ٲٹھن رٮ۪تن لگاو چِلہٕ تٔمۍ کوٚر چِلہٕ اَتھ دِژ کِتاب موسیٰ صٲبس آیہِ کِتاب دِنہٕ تورات انجیٖل آیہِ عیسیٰ صٲبس سمٕج دِنہٕ موسیٰ علیہ السلامس آیہِ کِتاب دِنہٕ ژتجیٖہن دۄہن لگاو چِلہٕ کتہِ کوہِ طورس پٮ۪ٹھ تِمن تہِ میلے کِتاب مُصطفیٰ علیہ الصلوٰۃ والسلام کو بھی کِتاب مِلے اما ہُمن چھُ طٔریٖق الگ ییٚمِس طٔریٖق الگ وجہ تِمن پیٚو چِلہٕ لگاوُن تِمن پیٚو اعتکاف کرُن مگر ییٚمہِ ساتہٕ نبیس پٮ۪ٹھ کِتاب چھُ وۄتھان کیاز آخری نبی اوس اِنا آتینا کل کوثر کوثر وول نبی اوس خیرِ کٔشیٖر کیاہ گوٚو پتہٕ پرٛٮ۪تھ کانٛہہ خٲر گوٚو أمِس نبیس تہٕ باقین روزِ فرق مگر ییٚمہِ ساتہٕ نبی صٲب چھُ کِتاب نِوان أمِس چھُنہٕ پیٚوان ژتجی دۄہن کوہِ طورس پٮ۪ٹھ گژھُن أمِس چھُنہٕ پیٚوان چِلہٕ ٲٹھن رٮ۪تن لگاوُن بٔلکہِ وجہ کیاہ ہے نبی مکہ میں تھا قرآن اترتا تھا نبی مدینہ میں تھا قرآن اترتا تھا نبی مکہ کی پہاڑیوں میں تھا قرآن اترتا تھا نبی مدینہ کی گلیوں میں تھا قرآن اترتا تھا نبی معراج میں تھا قرآن نازل تھا نبی فرش پہ تھا قرآن اترتا تھا نبی خوشی میں تھا قرآن اترتا تھا نبی غم میں تھا قرآن اترتا تھا نبی صحابہ میں تھا قرآن اترتا تھا نبی بدر کے میدان میں تھا قرآن اترتا تھا عہد کے میدان میں تھا قرآن اترتا تھا تبوک میں تھا قرآن اترتا تھا خندق میں تھا قرآن اترتا تھا اٹھتا تھا تو قرآن اترتا تھا بیٹھتا تھا تو قرآن اترتا تھا یہاں تک کہ عائشہ صدیقہ کے بسترے پر تھا تو جبریل قرآن لے کر آتا تھا وجہ انا اعطینا کل کوثر ژےٚ حظ کوٚرُے اسہِ خٲر عطا خٲر کیاہ گوٚو ژٕ حظ چھُکھ باقین نبین کھۄتہٕ جُدا مرزا قٲدیٖنس کمپرومایز ییٚمِس نبیس سۭتۍ کرنے دور کی بات ہے جب ابراہیم مصطفیٰ جیسا نہیں جب موسیٰ ہاں ہاں مصطفیٰ جیسا نہیں جب عیسیٰ مصطفیٰ جیسا نہیں وہ کانا اور دجال مصطفیٰ کا مقابلہ کیا کرے گا ان کی کتاب لینے کا انداز بھی الگ بلکہ یُتُے یوت نہٕ کینٛہہ یُتُے یوت نہٕ کینٛہہ ژےٚ حظ کوٚرُے مےٚ کوثر عطا کوثر حظ کوٚر مےٚ عطا وجہ کیونکہ آپ سے عشق ہے یا رسول اللہ آپ سے عشق ہے اقبال کے ون اقبال کے ون دپن خدا پیر بچ سکا عشق سے اقبال تعریف حسن یار میں سارا قرآن لکھ دیا وجہ نبی اکرم صلی اللہ علیہ وسلم ذات اقدس تیز بلند بالا تیز بلند بالا نبی کے چہرے کی جب بات آتی ہے ہاں ہاں نبی کے چہرے کی جب بات آتی ہے قرآن و دہا کہتا ہے نبی کے زلفوں کی بات آتی ہے قرآن و لیل کہتا ہے نبی کے سینے کی بات آتی ہے قرآن علم نشرح لک صدرک کہتا ہے نبی کے شہر کی بات آتی ہے قرآن لا اقسم بهذا البلد کہتا ہے نبی کے زمانے کی بات آتی ہے قرآن والعصر کہتا ہے نبی کے دانتوں کی بات آتی ہے قرآن یاسین کہتا ہے نبی کے نام کی بات آتی ہے قرآن یا ایھا المزمل کہتا ہے قرآن یا ایھا المدثر کہتا ہے نبی کے کردار کی بات آتی ہے قرآن لقد خلقنا لقد کان لکم فی رسول اللہ اسوۃ حسنہ کہتا ہے نبی کی رحمت کی بات آتی ہے قرآن انا ارسلنا وما ارسلناک الا رحمۃ للعالمین کہتا ہے نبی کی شفاعت کی بات آتی ہے قرآن داعیاً الی اللہ سراجاً منیرا کہتا ہے نبی کی زلفوں کی بات واللیل کہتا ہے نبی کی نبوت کی بات آتی ہے نبی کی نبوت کی بات آتی ہے قرآن چھُس ونان انی رسول اللہ الیکم جمیعا تمام کائنات کا تو رسول ہے